یہِ اہل حدیث یُس ونہِ پانس، سُہ گوٚو سمجھُن کہِ اہل حدیث کیٛاہ اوس آسان۔ اسلافن نِشن اوس اہل حدیث آسان زن تہٕ صحابی۔ سون کردار، سون اطوار، سون طور طریقہٕ، سٲنۍ معاملات کیٛاہ گژھِ آسٕنۍ۔ دوٚیمہِ طرفہٕ چھُ یہِ عام انسانس خٲطرٕ تہِ کہِ اہل حدیث سُنٛد بغض نہ چھِنہٕ کانٛہہ رٕژ کٲمہ۔ یِتھ پٲٹھۍ فرماوان شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ، الغنیہ لطالب طریق الحق، یتھ ونان چھِ غنیت الطالبین۔ ناو کیٛاہ چھُ تِمو تھوٚومُت تتھ ناو؟ الغنیت۔ یہِ ہسا چھُ سٮ۪ٹھاہ دولت تٔمِس خٲطرٕ۔ کٔمِس؟ لطالب طریق الحق، یُس حق چہِ وتہِ ہُنٛد متلاشی آسہِ۔ تٔتھۍ منٛز لیکھان، علامة أهل البدعة الوقيعة في أهل الأثر۔ فرمان، ییٚتہِ تُہۍ وٕچھون کانٛہہ اہل حدیثن ہُنٛد دُشمن، سمجھزیو یہِ چھُ بدعتی۔ دوٚیمٮ۪ن لفظن منٛز یِہوٚے کتھ، کٲنٛسہِ تہِ بدعتی سٕنٛز نِشٲنی چھےٚ اہل حدیثن ہُنٛد عداوت، اہل حدیثن ہُنٛد حسد، بغض، تِمن سۭتۍ بد کلٲمی۔ ییٚلہِ بہٕ ونان چھُس اہل حدیث، سُہ چھُنہٕ ضروٗری بہٕ چھُس ونان ظہوٗر صٲب۔ بہٕ چھُس ونان اہل حدیث۔ یس فرمان امام احمد بن حنبل رحمۃ اللہ علیہ، كل من يستعمل الحديث فهو من أهل الحديث۔ یُس حدیث سمجھِ، پرِ، ہیٚچھِ، عملاوِ، یِہوٚے گوٚو اہل الحدیث۔ اسے حدیث وٲلِس سۭتۍ شوٗبہِ عداوت، بلکہِ شوٗبہِ تٔمِس سۭتۍ محبت۔ امہِ پتہٕ وٕچھِو دوٚیِم کلام یُس زن مےٚ تۄہہِ عرض کرُن چھُ، سُہ گوٚو سفیان ثوری رحمۃ اللہ علیہ۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، إذا سمعت برجل من أهل السنة بالمشرق والآخر بالمغرب۔ اگر ہسا ژٕ کٲنٛسہِ شخصہٕ سُنٛد بوزکھ، یہِ چھُ مشرقس اندر اکھ شخصا۔ مشرق مٲنتو تُہۍ، أسۍ نِمو یورٕ وٕنکیٚنٕچ دِمو أسۍ مثال، یہِ ہسا چھُ جاپانس اندر، یہِ ہسا چھُ آسٹریلیاہس اندر، یُس زن مشرقی خطہٕ چھُ دُنیہٕکۍ۔ بیٛاکھ بوزکھ، یہِ ہسا چھُ مغربس، یہِ ہسا چھُ امریکہس اندر۔ فرماوان، فابعث إليهما السلام، تِمن دُشمنی شخصن ٲسۍ زِ سوزان سلام۔ أسۍ چھا عام پٲٹھۍ سلام سوزان۔ کٔمِس؟ ہے، یہِ حظ آو مےٚ فلٲنۍ دۄہ بکار، رۄپیہِ لچھ دیُت مےٚ، مجبوٗر اوسُس۔ یا یہِ حظ چھُ مےٚ یِتھ پٲٹھۍ رِشتہٕ دار، مگر تِم ٲسۍ فرماوان کَس؟ یُس سُنت کِس طریٖقہِ کارس پٮ۪ٹھ، تٔمِس ٲسۍ زِ سوزان سلام۔ اللہ تعالیٰ کٔرِن اَمہِ ماے محبت سۭتۍ اَسہِ مالا مال۔ اس لیے یِمے چھِ تِم ارشادات یِم أکِس انسانس، بلکہِ چھِ علماء یی بیان کران، ییٚلہِ تُہۍ وٕچھون کانٛہہ شخص اہل سنتن سۭتۍ محبت تھاوان، إذا رأيتم رجلا يحب أهل السنة فاعلموا أنه من أهل السنة۔ اگر تُہۍ زانُن چھُو کانٛہہ شخص یہِ چھُ سُنتس پٮ۪ٹھ، تُہۍ وٕچھِو تٔمِس چھا سُنت والٮ۪ن سۭتۍ محبت۔ تُہۍ وٕچھِو تٔمِس چھا سُنت والٮ۪ن سۭتۍ محبت۔ اس لیے تٔمی محبتن أنۍ أسۍ کھیٖنچِتھ، اللہ تعالیٰ کٔرِن اَسہِ تہِ تَمہِ محبت سۭتۍ مالا مال۔ وۄنۍ وَنہِ کانٛہہ شخص، نہ حظ، مُسلمان چھِ سٲری اہل سُنت تہٕ سُنتس پٮ۪ٹھ۔ کاش تہِ آسہِ ہا۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ بہٕ دِمہٕ تۄہہِ لۄکٕٹ اکھ مثال۔ بعض ریسرچرن ہٕنٛدِ خٲطرٕ چھِ یہِ بٔڑ مثال۔ آز فجر نمازِ پٮ۪ٹھ، آز کُس دۄہ چھُ؟ جمعہ۔ جمعہ نمازِ پٮ۪ٹھ، یُس زن جمعہس پٮ۪ٹھ فجر نماز چھِ، اتھ اندر چھُ سُنت، یہِ چھُس بہٕ مثال دِوان تِمن بچن بطور خاص۔ یِم چھِ دپان، نہ، سٲری مُسلمانٕے چھِ سُنت، سُنتس کُس کرِ انکار؟ أمۍ سٕے شخصس چھُس بہٕ مثال دِوان۔ فجرس پٮ۪ٹھ ییٚلہِ نماز کٔر ادا، اللہ تعالیٰ کٔرِن سٲنۍ سجدٕ قبوٗل۔ گۄڈٕنِچ رکٲژ چھُ سون امام پران سورۃ، کیٛاہ پرِ؟ سجدہ۔ دوٚیمہِ رکٲژ پران سورۃ الدہر۔ کیٛاہ چھِ پران؟ أمِس چھا بربر شیٖن جمعیت اہل حدیثٕکۍ صدرن کوٚڑمُت آرڈر؟ قال رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن یہِ سُنتن خٲطرٕ یہِ محنت سانٮ۪ن اسلافن ہٕنٛز قبوٗل۔ امہِ پتہٕ چھُس بہٕ بوزان ہمسایہِ مسجد ہٕنٛز نماز۔ مسجد چھےٚ نزدیٖک، بہٕ چھُس بوزان نماز۔ یہِ چھُ گۄڈٕنِچ رکٲژ اندر پران سورۃ الجمعہ۔ ژھٕنِو وۄنۍ ییٚتنَس۔ دوٚیِمہِ رکٲژ اندر چھُ پران سورۃ الاعلیٰ۔ نماز گٔے حظ کِنہٕ یہِ گٔے نہٕ نماز؟ یہِ حظ گٔے نماز۔ سورۃ السجدہ، سورۃ الدہر چھُ سُنت، مستحب۔ یہِ وَنو نہٕ أسۍ، اگر نہٕ یہِ پوٚر، نمازٕے گٔے نہٕ۔ مگر بہٕ سمیوس أمۍ سٕنٛدِس اتھ سورۃ الجمعہ تہٕ سورۃ الاعلیٰ پرنس۔ بہٕ سمیوس أمۍ کیٛازِ پوٚر سورۃ الجمعہ؟ تِکیٛازِ آز چھُ جمعہ۔ عقل چھِ ونان امہِ دۄہ پرو سورۃ الجمعہ۔ گوٚو تُہۍ چھِو پکان کتھ پٮ۪ٹھ؟ عقلہِ پٮ۪ٹھ۔ اہل حدیث کتھ پٮ۪ٹھ پکان؟ قال رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمہِ رکعتس پوٚر أمۍ سورۃ الاعلیٰ۔ بہٕ سمیوس أمۍ کیٛازِ پوٚر سورۃ الاعلیٰ؟ تِکیٛازِ سورۃ الاعلیٰ چھُ جمعہ دۄہ پرُن سُنت، مگر کر؟ جمعہس منٛز۔ کاش حدیثس پٮ۪ٹھ کریون عمل، مگر کوٚرُن غلط جایہِ۔ یی ترِ تۄہہِ فکرِ اہل حدیث سُنٛد سُنت کِس یا حدیث کِس معاملس منٛز کیٛاہ چھُ۔ ہُہ انہِ عقل، یہِ دپٮ۪س یورٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ انہِ حدیث، مگر دپہِ منمٲنی سۭتۍ، ظہرس جمعہس پٮ۪ٹھ نہٕ، بہٕ پرٕ یہِ فجرس پٮ۪ٹھ۔ یہِ دپٮ۪س یورٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ امتیاز، اگر اسہِ یہِ سمجھ یی۔ تہٕ یس یہِ سمجھ یِوان چھُ، شرح صدر گژھان، تٔمِس چھِ تران فکرِ یہِ کیٛاہ معاملہٕ چھُ۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے اتھ سوکھ ہدایت۔ یہِ مسجد شریف چھےٚ تۄہہِ یتھ اہم مقامس پٮ۪ٹھ۔ بہٕ کرٕ دعا یِمو روزِ اول پٮ۪ٹھ آز تام یتھ مسجد شریفس آبیٲری کٔر۔ پروردگارا، تِمن بخش شرف قبولیت، بناوُکھ یِم مقبول توشۂ آخرت، بیٚیہِ دِ اسہِ تہِ یِمن رٕژن کوٗششن ہُنٛد حصہٕ بننُک توفیق۔